السلام علیکم دوستو، امید چھِ سٲری بٲے برادری آسہِ ٹھیٖک۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ کتھ کرن وٲلۍ 11th class results مطابق۔ چوٗنٛکہِ تۄہہِ آسیو پتہ، آز گوٚو 11th class result declare. دوستو، یعنی ٹاپ کٔمۍ چھُ کوٚرمُت، چوٗنٛکہِ تۄہہِ آسیو پتہ، مےٚ تہِ اوس 11th class result. دوستو، یتھ ویڈیوس منٛز چھِ أسۍ اتھ مطابق کتھ کرن وٲلۍ، یعنی ٹاپ کٔمۍ چھُ کوٚرمُت۔ بیٚیہِ ونو بہٕ تۄہہِ یہِ تہِ، بہٕ چھُسا پاس گوٚمُت کِنہٕ نہ۔ ویڈیو سٹارٹ گژھنہٕ برونٛٹھ چھُو تۄہہِ یِہوٚے گُزٲرِش، ویڈیو ٲسۍ اینڈس تام کران واچ، کیٛازِکہِ اَمہِ سۭتۍ چھِ پوٗرٕ اِنفارمیشن لگان پَے۔ چلو دوستو، أسۍ کرو ویڈیو سٹارٹ۔ دوستو، گۄڈٕنیتھ وَنو بہٕ، یُس 11th class result چھُ، اَتھ منٛز چھُ واریاہ اَصٕل رِزَلٹ درٛامُت۔ بیٚیہِ ٲسِو تُہۍ وَنان ٹاپ کٔمۍ چھُ کوٚرمُت، یعنی کۭتیٛاہ مارکس چھِ گٔمٕتۍ ساروِیو منٛز ہایسٹ۔ فی الحال چھِنہٕ دوستو اَتھ مُطابِق کانٛہہ اِنفارمیشنٕے، وٕنہِ آیہِ نہٕ کانٛہہ اَپڈیٹے سوشل میٖڈیاہَس پٮ۪ٹھ، یعنی فٔسٹ کُس چھُ آمُت وغیرہ۔ وۄنۍ ٲسِو تُہۍ سونٛچان، کٲشُر بوے تہِ اوس 11thس، أمِس کیٛاہ گوٚو، یہِ گوٚوا پاس کِنہٕ نہ؟ شُکُر خۄدایَس کُن کہِ بہٕ تہِ گوٚوُس پاس۔ دوستو، وۄنۍ چھِ تِمن تہِ مُبارک، یِم پاس گٔے، بیٚیہِ یِم فیل گٔے، تِم ما بٔرِن ٹٮ۪نشن کینٛہہ، کیٛازِکہِ تِم ہٮ۪کن بیٚیہِ ایٚگزام دِتھ۔ یعنی تِم ما بٔرِن ٹٮ۪نشن کینٛہہ، یہِ چھُ خۄداے سٕنٛدِ طرفہٕ آسان آزمٲیش۔ باقٕے دوستو، یَتھ دُنیاہَس منٛز چھِ واریاہ ایٚگزام، مگر اَصلی ایٚگزام یُس چھُ، تَتھ خٲطرٕ چھِ اَسہِ تیار گژھُن۔ یعنی there are many exams in this world, but there is only one exam after death. تَتھ ایٚگزامَس خٲطرٕ چھِ اَسہِ دوستو تیٲری کَرٕنۍ۔ وۄنۍ دِیِو بٲیِس اِجازت، اللہ حافظ۔